حضور علیہ السلام چھُ اَکہِ دۄہ یِوان اورٕ، اَتہِ چھُ وٕچھان حضرت عائشہ صدیقہ رضی اللہ عنہَس دِل ملوٗل گوٚمُت، دِل آزُردٕ گوٚمُت دِل۔ نبی پاکن کٔر واریاہ کوٗشِش پنٕنۍ خاندارِنۍ اَسناونٕچ۔ یہِ حض چھُ حقوٗق بہٕ وَنان تۄہہِ۔ حضوٗرو کٔر واریاہ کوٗشِش پنٕنۍ خاندارِنۍ، خاندارنہِ سۭتۍ اَسُن گِنٛدُن، یہِ چھُ سُنت۔ مگر یُتھ نہٕ مٲلِس ماجہِ تہِ وۄنۍ اَسُن، بے ادبی گژھِ، یُتھ نہٕ وۄنۍ مٲلِسٕے تہِ کَرٕہَس وۄنۍ مسخٔری، نہ، تَمیُک تہِ تھٲیزِ ادب، تَمیُک تہِ تھٲیزِ لحاظ۔ تیٚلہِ کیٛاہ کوٚر؟ نبی پاک آیہِ اورٕ، اَتہِ وٕچھِن عائشہ دِل ملوٗل۔ ییٚلہِ دِل ملوٗل وٕچھِن، حضوٗرو کٔر واریاہ کوٗشِش عائشہ اَسناونٕچ، گِنٛدناونٕچ، مگر عائشہن ترٛوو نہٕ تبسم۔ نبی پاکن دوٚپُن، عائشہ، وۄتھ، از کرو ژٕ تہٕ بہٕ ریس۔ کیٛاہ کرو؟ ریس۔ حضوٗر ژاے اندر، یِمو کٔڑۍ گانہٕ منٛز گُرۍ کٔڑکھا، اوٗنٹۍ کٔڑکھا، کینٛہہ کٔڑِکھ، سوٲرۍ کٔڑٕکھ۔ اورٕ ییٚلہِ سوارِ زٕ کجکھ، عائشہ دوٚپُکھ، وۄتھ سا ریس کرو۔ ییٚلہِ ریس کٔر، حضرت عائشہ صدیقہ رضی اللہ عنہا تہِ کھٔژ، نبی پاک علیہ السلام تہِ کھوٚت۔ ییٚلہِ یِم دۄشوے کھٔتۍ گُرِس، یِم درٛاے۔ یورٕ ییٚلہِ نبی پاک علیہ السلام وٲتۍ، یورٕ گوٚو حضوٗر علیہ السلام برونٛٹھ۔ کیٛاہ گوٚو؟ نبی پاک گوٚو برونٛٹھ۔ عائشہ صدیقہ ووٚننس، اے نبی، اورٕ ووٚنوٕ تۄہہِ ریس کرو، یورٕ چھسے بہٕ ونان، یورٕ تہِ کرو۔ سبحان اللہ۔ فرماو، اورٕ تہِ کٔر حضوٗر علیہ السلامن۔ فرماوان، ییٚلہِ اورٕ واپس آے، حضوٗرن ہُنٛد گُر ژوٚل ہنا برونٛٹھ پہن۔ نبی پاک گوٚو گُرِس نزدیٖک، کیٛازِ یہِ اوس رحمتاً للعالمین، یہِ اوس ہر کٲنٛسہِ ہٕنٛز زبان بوزان، زبان سمجھان، زبان تِمن سۭتۍ کلام کران۔ فرماوان، یہِ گوٚو گُرِس قریٖب۔ دوٚپنس، گُریا، قدم ٹھہراو، مےٚ نا چھِ ریس کرٕنۍ۔ سبحان اللہ، مےٚ چھا نہٕ ریس کرٕنۍ؟ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ؟ دوٚپنس، مےٚ چھُ عائشہ سُنٛد دِل خۄش کرُن۔ سبحان اللہ۔ مےٚ چھُ عائشہ سُنٛد دِل خۄش کرُن۔ حضوٗر درٛایہِ، عائشہ سُنٛد گُر درٛاو برونٛٹھ رضی اللہ عنہا۔ عائشہ گٔے خۄش، أمِس ژوٚل تبسم نیٖرِتھ۔ دوٚپُن، میانہِ نبی، یورٕ گٔیوٕ تُہۍ برونٛٹھ، اورٕ گٔیہِ عائشہ برونٛٹھ۔ نبی پاکن فرموو، عائشہ، برحق صحیح فرموو۔ عائشہ ووٚنُس، میانہِ نبی، مےٚ زن توٚر نہٕ فِکرِ۔ اچانک از ریسہِ ہُنٛد پلانا کیٛاہ وُچھُتھ ژےٚ؟ بہٕ گٔیَس حیران، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، عائشہ، ییٚلہِ بہٕ حُجرس منٛز ژاس، چون دِلہِ مُبارک گوٚو ناراض۔ حضوٗر دوٚپُن، گوٚمُت، مےٚ کَرے واریاہ کوٗشِش چون دِلہِ مُبارک اَسناونٕچ، چٲنِس رویَس پٮ۪ٹھ اَسُن گِنٛدُن ترٛاوُن، مگر ژےٚ ترٛووُتھ نہٕ اَسُن گِنٛدُن کینٛہہ۔ مےٚ دوٚپ، چھُنا صلاح یِہوٚے طریٖقہٕ اپناوو؟ دل خوش ہو گیا، تیرا دل خوش ہو گیا، یہی کافی ہے، یہ تو تجھے خوش کرنے کے لیے تھا۔ مگر جوان، وۄنۍ وٕچھ پنُن نکاح تہِ۔ ژےٚ آسی اورٕ کٲنٛسہِ لڑٲے، خاندارنہِ سۭتۍ ترٛاوان کتھ کرٕنۍ۔ خاندارِنۍ دپان، ییٚمِس کیٛاہ گوٚو، راتھے اوس صحیح۔ ییٚمِس آسان ہُپٲرۍ دوٚیمِس سۭتۍ ٹانٛکہٕ لڑیومُت، خاندارِنۍ دپان، راتھ تام اوس مےٚ سۭتۍ ٹھیٖک، راتھ تام اوس مےٚ سۭتۍ اصل پٲٹھۍ، مگر از چھُنہٕ مےٚ سۭتۍ کلامے کران۔ مےٚ دوٚپمَس، بیٚنی کرِ کتہِ؟ ییٚلہِ دِلس منٛز بیٛاکھ شیطان بسیو، ماے گٔے کم، محبت گوٚو کم۔ چون کلچرٕے چون، یہِ أمِس ضروٗرت اوس، أمۍ اوس نکاح کوٚرمُت خواہش موٗجوٗب، وہ تو اس کو مل گیا، وہ خواہش تو اس کو قیامت کے دن تک بھی ختم نہ ہوگی۔ مگر میانہِ جوان، اگر نکاح ژٕ تھاوکھ سنت مٔلۍ نظر، یہِ دپکھ نہ واقعی چھُ سنت جناب رسول کریم علیہ السلام۔ حضوٗرو فرمو، نکاح کرُن چھِ حکمت، یہِ چھِ حکمت، یہِ چھِ حکمت۔ خاندارٮ۪ن وَنہِ، مےٚ گژھِ فلٲنی چیٖز، اتہِ کیٛاہ؟ أمِس چھُنہٕ وَنُن نہ پونٛسَے چھُنہٕ، أمِس چھُنہٕ وَنُن نہ کِہیٖنۍ چھُنہٕ، کینٛہہ چھُنہٕ پَرواے، چانہِ کھۄتہٕ چھا ترٛےٚ تھاو بٔڑۍ۔ ییٚلہِ ژٕ اَمہِ آیہِ خاندارنہِ وَنَکھ، مُمکِن چھُ اَتہِ گژھِ نہٕ دَدار۔ وُنہِ چھُ آسان أمِس وَننَے، ہُم چھِ آسان چپات وٲجمٕژ۔ تو میانیو جوانو، یہِ چھُنہٕ نکاح۔ نہ، نکاح چھُ حکمت۔ ژےٚ تہِ چھے ملحوظ نظر تھاوٕنۍ خاندارِنۍ، خاندارنہِ چھُ ملحوظ نظر تھاوُن خاندار۔ اوٚتام اگر یہِ مٲلۍ سٕنٛدِ اجازتہٕ بغٲر نیرِ ہا، مُمکِن چھُ خۄدا ما بخشہس۔ مگر وۄنۍ اگر یہِ پننِس خاندار سٕنٛدِ اجازتہٕ ورٲے نیرِ، بخشس نہٕ خۄدا۔ نبی پاکو فرمو صلی اللہ علیہ وسلمو، دوٚپُن، اگر اللہ تعالیٰ ہس بغٲر کٲنٛسہِ سجدٕ کرُن آسہِ ہے، اگر کرُن آسہِ ہے، کرُن چھُنہٕ، اگر کرُن آسہِ ہے اللہ تعالیٰ ہس بغٲر، تیٚلہِ دِژ نبی پاکو علیہ السلامو حُکم، دوٚپُن، بہٕ دِمہٕ ہا أکِس اولادس پننہِ ماجہِ سجدٕ کرنُک حُکم۔ مگر حُکم چھُنہٕ۔ آ، پننہِ خاندارنہِ دِمہٕ ہا پننِس خاندارس سجدٕ کرنُک حُکم، مگر حُکم چھُنہٕ۔ یہِ کٔر عظمت بیان نبی پاک علیہ السلامن پننِس خاندار سٕنٛز، یِمن وقتہٕ کٮ۪ن خاندار، مگر یہِ گژھِ نہٕ خاندار تہِ تھوڑا دیندار آسُن۔ حضرت فرموت، نکاح ٲسۍزیو ترٛٮ۪ن چیٖزن پٮ۪ٹھ کران۔ یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ؟ فرموت، گۄڈٕ ٲسۍزیون وٕچھان مالدار خوٗبصوٗرت چھا؟ ٹھیٖک۔ پتہٕ مالدار چھا؟ اہن حض یا رسول اللہ۔ دیندار چھا؟ نبی، اگر نہٕ خوٗبصوٗرت آسہِ، مالدار آسہِ، دیندٲری آسٮ۪س، ترجیح کتھ حض دِمو؟ دوٚپُن، تیٚلہِ ٲسۍزیو دیندٲری رٹان۔ کیٛاہ رٔٹۍزیو؟ آز چھا وٕچھان کانٛہہ؟ مال چھُسا، گٲڑۍ چھسا، مکان کیُتھ چھُس، مےٚ کیُتھ میلہِ ہوورِس منٛز ریسپیکٹ، عزت کیُتھ میلٮ۪م پگاہ ییٚلہِ گژھٕ، ہاں؟ اتہِ کیُتھ عزتھا کرنم، اتہِ کیُتھ وقارا بناونم۔ اللہ، اللہ، اللہ۔ ایسا میرے نبی کے دور میں نہیں تھا۔ جب علی حضور کے دربار میں آیا کرتے تھے تو دو زانو بیٹھا کرتے تھے۔ تو میانیو عزیز ساتھیو، نکاح کا فلسفہ، نکاح کا فلسفہ یہی ہے، مرد چھُ لباس کٔمۍ سُنٛد؟ زنان۔ زنان چھِ لباس کٔمۍ سُنٛد؟ مرد سُنٛد۔ لباسٕچ کٲم کیٛاہ چھِ؟ ژوٚک موٚدُر ژالُن۔ تی یا؟ ژوٚک موٚدُر، ییٚلہِ تُہۍ ژوٚک موٚدُر ژٲلِو، نکاح چھُ برقرار۔ ییٚلہِ نہٕ ژوٚک موٚدُر ژالو کینٛہہ، تیٚلہِ چھُ عدد، تیٚلہِ چھُ نۄقصان، تیٚلہِ چھُنہٕ اتھ فٲیدٕ۔ نبی پاک علیہ السلامو فرمو، ییٚمۍ خاندارنہِ پننِس عصمتس رٲچھ کٔر، پننِس کردارس رٲچھ کٔر، پانٛژن وقتن نمازن کٔرٕن حفاظت، بیٚیہِ کٔرٕن پننِس خاندار سٕنٛز اطاعت۔ یہِ خاندار ونٮ۪س تی کرِ، یہِ خاندار حکم دِیس تی کرِ، خاندار سٕنٛز کٔرٕن اطاعت۔ فرمووُکھ، جنتس چھِ ٲٹھ دروازٕ۔ کٔژ؟ دوٚپُکھ، یپٲرۍ أمِس خۄش گژھِ، تپٲری ترٛایس پروردگار۔ بس صرف خاندار سٕنٛز فرما بردٲری۔ یہِ چھُ حکم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس مردس چھِ وۄنۍ ذمہٕ دٲری، أمۍ میٲنۍ بٲے فاروق صٲبن، أمِس تام اوس وُنیُک تام یہِ بچی پالٕنۍ۔ میں اس کی گارنٹی دیتا ہوں، خدا کی قسم، یہ وہ لڑکی ہے، اللہ پاک کی قسم، وثوق کے ساتھ۔ مےٚ چھَنہٕ زانٛہہ یہِ یپٲرۍ سڑکہِ کِنۍ وٕچھمٕژ پکان۔ اللہ پاک کی قسم، خدا کی قسم، یہ میں وثوق کے ساتھ کہتا ہوں، زانٛہہ، اتنی پاک دامن ہے یہ۔ اگر میں کہوں، اگر بہٕ ونہٕ، بہٕ دپہٕ أہنٛدِس اتھ دامنس پٮ۪ٹھ یی نماز۔ اتنی پاک اور منزہ لڑکی ہے، وثوق کے ساتھ میں کہتا ہوں، آج کے دور میں ایسی لڑکی ملنا خدا کی قسم ناممکن ہے، ناممکن، ناممکن ہے۔ اس دور میں ایسی لڑکی ملنا۔ یہِ چھِ خوش نصیبی میٲنِس أمِس بٲیِس، أمِس میجے، أمِس میج یِژھ گرٕ واجہِ، أمِس میج یِژھ خاندارِنۍ، ییٚمِس مٲلۍ سُنٛد سایہِ تہِ ووٚتھ، ییٚمِس ماجہِ ہُنٛد سایہِ تہِ ووٚتھ۔ خدا کی قسم، یِژھٕ کورِ چھِ پتہٕ نہ جانے، یِم چھَنہٕ پتہٕ باین ہُنٛد مانان۔ مگر اللہ پاک کی قسم، أمۍ کٔر پننِس بٲیِس ہمیشہِ عزت، رٔچھنس، وقار رٔچھنس، أہنٛدِس عزتس کٔرٕن رٲچھ وُنیُک تام۔ اللہ پاک کی قسم، أمۍ سُنٛد بوے چھُ وٕنکٮ۪ن تمی فخرٕ سان، تمی شوقہٕ سان، تمی ذوقہٕ سان أمِس بیٚنہِ ہُنٛد نکاح کرنہٕ خٲطرٕ تیار۔ کیٛازِ؟ أمۍ بیٚنہِ تھوو أمِس وُنیُک تام جایہِ جایہِ عزت۔ کیٛازِ یُتھُے چھُ دُنیاہَس منٛز۔ ییٚلہِ کانٛہہ بیٚنہِ کٲنٛسہِ بٲیِس عزت چھِ تھاوان، تٔمِس بٲے سُنٛد سر چھُ پتہٕ فخرٕ سان آسان بُلند۔ یہِ چھِ خوش قسمتی، اللہ پاک کی قسم۔ یہِ چھِ خوش قسمتی واللہ۔ اتھ گرس، اتھ گرس، یہِ چھِ مٲلۍ یتیٖم، یہِ چھِ ماجہِ یتیٖم۔ أمۍ سٕنٛدِس بابس چھُس کران ریکویسٹ، أمِس گژھِ نہٕ مٲلۍ سُنٛد احساس گژھُن، محسوٗس گژھُن، أمِس گژھِ نہٕ ماجہِ ہُنٛد محسوٗس گژھُن۔ تو میانیو عزیزو، میانیو جوانو، میانیو بزرگو، نکاح بنٲیِو آسان۔ یہِ فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ دِیِنو بوٗزِتھ عمل کرنُک توفیق۔ أکۍ جوانن ٲس نعت پرنٕچ تھٲومٕژ فرمٲیش، تہٕ امہِ منٛز پرٕ بہٕ کینٛہہ بند تہٕ انشاءاللہ امہِ پتہٕ کرٕ بہٕ رخصت۔ أنۍتو تشریف چھِ حظ پیاران دیٖدارس تھٲے۔ أنۍتو تشریف چھِ حظ پیاران دیٖدارس تھٲے۔ ہیٚیتو خبرا دٲدۍ بلنم بیمارس تھٲے۔ ہیٚیتو خبرا۔